بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ اَسہِ نِش سپُد جُدا اچانک سون جوان سال دوست تہٕ اکھ اُبرٕوُن شٲعر۔ سُہ اوس سون فیوٗچر، سُہ اوس واریاہ بوٚڑ شٲعر بنن وول، کیٛازِ تٔمِس منٛز ٲس خۄدا تعالیٰ ہن تِم صلٲحیت دِژمٕژ۔ بیٛاکھ صلٲحیت اکھ ٲس تٔمِس، سُہ اوس رُت نعت خوان تہٕ ترنم وول نعت خوان۔ تُہنٛدِس یادس منٛز کرٕ بہٕ اکھ شعر تہٕ تَمہِ پتہٕ یِمہٕ بہٕ پننہِ تخلیٖق کُن، یُس مےٚ آز بوزناوُن چھُ۔ یار ترٛٲوِتھ سارنٕے گوٚو پانہٕ عدمس کُن روان۔ یار ترٛٲوِتھ سارنٕے گوٚو پانہٕ عدمس کُن روان، ٲسِنس جنت نصیٖبس اوس اکھ رُت نعت خوان۔ یار ترٛٲوِتھ سارنٕے گوٚو پانہٕ عدمس کُن روان، ٲسِنس جنت نصیٖبس اوس اکھ رُت نعت خوان۔ یہِ اوس مسرت نوپوری صٲبُن خراج عقیدت۔